یہِ نا ریٚشہِ مٲلِس مانن وٲلۍ، زٲنہٕ شاہس مانن وٲلۍ، یہِ نا واریاہ نعرٕ دِوان، زٲنہٕ شاہ بادشاہ، سون بادشاہ ذاتِ پاکِ حضرتِ اللہ جل شانہ جل ذکرہ۔ زٲنہٕ شاہ چھُنہٕ بادشاہ، کائناتُک بادشاہ چھُ اللہ رب العالمین۔ ربس بغٲر نہٕ کٕہٕنۍ بادشاہ۔ زبٲنۍ سۭتۍ پوٚر واریاہو لا الہ الا اللہ، مگر قبرن تہِ ترٛووُکھ سجدٕ۔ زبٲنۍ سۭتۍ کوٚر واریاہو لا الہ الا اللہُک اقرار، مگر قبرن برونٛہہ کنہِ تہِ جُکے، مگر قبرن برونٛہہ کنہِ تہِ ترٛووُکھ سجدٕ۔ حالانکہ سجدٕ ربس بغٲر ترٛاوُن چھُ حرام۔ کَنہِ ییٚتہِ وَنان آز یِم کٔٹۍ کیٛاہ وَنن، اہلِ حدیث کیٛاہ وَنن تہٕ کیٛاہ نہٕ وَنن۔ اَسہِ چھُ ریٚشہِ مٲلِس سۭتۍ محبت، اَسہِ چھُ اَتہِ سجدٕ۔ بیٚیہِ چھِ یِمنٕے لُکھ واہ واہ کران، یِمو سجدٕ ترٛوو قبرن، انا للہ و انا الیہ راجعون۔ اگر ربس بغٲر کٲنٛسہِ سجدٕ ترٛاونُک حُکم آسہِ ہے، تیٚلہِ دی ہے اسلام حُکم مستوراتن، تُہۍ ٲسۍزیو پننِس خاندارس کُن سجدٕ ترٛاوان۔ مگر اسلام چھُنہٕ اجازت دِوان قطعی طور کٲنٛسہِ کہِ یہِ کیٛاہ ترٛایہِ کٲنٛسہِ ؤلِیَس، کٲنٛسہِ بُزرگس نِش سجدٕ۔ یہِ چھُنہٕ وَنُن۔ یہِ نا جوان اوس انٹرویو دِوان ریٚشہِ مٲلۍ صٲبنہِ آستانس پٮ۪ٹھ، دپان، یُس یورٕ بٮ۪مار آو، تٔمِس میلیو شفا۔ ایو نادانا، بٮ۪مار ہا اوس ابراہیم رضی اللہ تعالیٰ عنہ، کینٛہہ دیُتُس نہٕ شفا رسول اکرمن صلی اللہ علیہ وسلم۔ ییٚلہِ نہٕ رۄبن دیُتُس شفا، رسول اکرم صلی اللہ علیہ وسلم ہیوٚکُس نہٕ دِتھ، تِہنٛدِ کھۄتہٕ تھوٚد چھا حض کانٛہہ بُزرگ؟ اکھ گوٚو زبٲنہِ سۭتۍ پرُن، زبٲنہِ سۭتۍ پوٚر واریاہو لا الہ الا اللہ، مگر قبرن تہِ ترٛووُکھ سجدٕ۔ زبٲنۍ سۭتۍ کوٚر واریاہو لا الہ الا اللہُک اقرار، مگر قبرن برونٛہہ کنہِ تہِ جُکے، مگر قبرن برونٛہہ کنہِ تہِ ترٛووُکھ سجدٕ۔ حالانکہ سجدٕ ربس بغٲر ترٛاوُن چھُ حرام، چھُنہٕ اجازت اسلامن دیُتمُت۔ رسول اکرم صلی اللہ علیہ وسلمو کوٚر بیان، اگر ربس بغٲر کٲنٛسہِ سجدٕ ترٛاونُک حُکم آسہِ ہے، تیٚلہِ دی ہے اسلام حُکم مستوراتن، تُہۍ ٲسۍزیو پننِس خاندارس کُن سجدٕ ترٛاوان۔ مگر اسلام چھُنہٕ اجازت دِوان قطعی طور کٲنٛسہِ کہِ یہِ کیٛاہ ترٛایہِ کٲنٛسہِ ؤلِیَس، کٲنٛسہِ بُزرگس نِش سجدٕ۔ قطعی طور چھُنہٕ اجازت۔ من قال لا الہ الا اللہ مخلصا دخل الجنہ۔ فرمووُکھ، ییٚمۍ اخلاص سان پوٚر لا الہ الا اللہ زونُن، پوٚرنُے یوت نہٕ کینٛہہ، لا الہ الا اللہُک معنی زونُن، مفہوم زونُن، اخلاص سان پوٚرُن، أمِس دی جنت ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ۔ اخلاص سان ٲسۍزیو پران، یژھِ تہٕ پژھِ سان گژھِ پرُن یہِ لا الہ الا اللہ۔ مولوی انور ونان رحمت اللہ، دپان، یژھِ تہٕ پژھِ سان گژھِ پرُن یہِ لا الہ الا اللہ۔ دل پٮ۪ٹھ شاہس سۭتۍ خارُن یہِ لا الہ الا اللہ۔ سون وۄتھُن، سون بِہُن گژھِ آسُن توحید۔ وۄتھنس اندر تہِ توحید، بیہنس اندر تہِ توحید۔ شاہ کھالو تہٕ الحمدللہ، شاہ والو تہٕ الحمدللہ۔ رب سٕنٛدِ توحیدُک اقرار، وحدتُک دریا سنہِ کھۄتہٕ سوٚن یہِ، ڈونگل لٲگِتھ لایبس تھاو۔ مولوی انور رحمت اللہ علیہ، رب کٔرنس قبر پُر نوٗر۔ وٕچھِو توحید کِتھ کٲٹھۍ چھُن فِکرِ توٚرمُت۔ وٕچھِو توحید کِتھ کٲٹھۍ تورُن فِکرِ۔ اگر نہٕ عربی سمجھ یی، فاعلم انہ لا الہ الا اللہ۔ مولوی انور چھُ کٲشِر پٲٹھۍ سمجھاوان، وحدتُک دریا سنہِ کھۄتہٕ سوٚن یہِ، ڈونگل لٲگِتھ لایبس تھاو۔ ییٚتہِ نہٕ آب ڈیٖشِتھ ہٮ۪کہٕ چھُن دوٚرُن یہِ لا الہ الا اللہ۔ تعلیٖم کیٛاہ چھے؟ انوارا مرشد کاملن ووٚن یہِ، اللہ چھُ مولا شہنشاہ۔ اسہِ ووٚن رسول اکرمن صلی اللہ علیہ وسلم، کائناتُک بادشاہ چھُ رب العالمین۔ کائناتس اندر نہٕ ربس بغٲر کٲنٛسہِ سجدٕ۔ رسول اکرم صلی اللہ علیہ وسلمس تہِ ہٮ۪کو نہٕ سجدٕ ترٲوِتھ۔ کفر، شرک، شرک، شرک۔ انورا مرشد کاملن ووٚن یے، اللہ چھُ مولا شہنشاہ۔ آبِ توحیدُک پیالہ چیوٚن یے، لا الہ الا اللہ۔ رب سُنٛد توحید اپناوُن، رب سُنٛد توحید پھٔہلاوُن، رب سُنٛد توحید عملاوُن کائناتس اندر۔ یہِ چھُنہٕ وَنُن، یہِ نہ جوان اوس انٹرویو دِوان ریشمٲلۍ صٲبنہِ آستانس پٮ۪ٹھ، دَپان، یُس یورٕ بٮ۪مار آو، تٔمِس میلیو شفا۔ ایو نادانا، بٮ۪مار ہا اوس ابراہیم رضی اللہ تعالیٰ عنہ، کینٛہہ دیُتُس نہٕ شفا رسول اکرمن صلی اللہ علیہ وسلم۔ ییٚلہِ نہٕ ربن دیُتُس شفا، رسول اکرم صلی اللہ علیہ وسلم ہیوٚکُس نہٕ دِتھ۔ تِہنٛدِ کھۄتہٕ تھوٚد چھا از کانٛہہ بُزرگ؟ تِمن ہیوٚر چھا از کانٛہہ بُزرگ؟ دَپان، یُس یورٕ پریشٲنی ہٮ۪تھ یِوان، تٔمۍ سٕنٛز پریشٲنی گژھن دوٗر۔ پامہٕ ہا دِژٕکھ رسول اکرم صلی اللہ علیہ وسلمس۔ فرمووُکھ، نِپتٕر گوٚو، نعوذ باللہ، لٔٹۍ ژوٚٹ گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم۔ ابراہیم تہِ گُزریو رضی اللہ تعالیٰ عنہ۔ کینٛہہ نا ژٔج نہٕ پریشٲنی، ییٚلہِ نہٕ پریشٲنی ژٔلراوَن وول بنہِ رب العالمین، کانٛہہ سٕنٛز پریشٲنی دوٗر گژھِ نا۔ دَپان، یُس یورٕ غریٖب آو، سُہ بنیو أمیٖر۔ مےٚ وَنیٛاو پَتہٕ یارَس أکِس، مےٚ دوٚپُس، أمِس چھَنہٕ وٕنہِ نالہٕ منٛز پھٮ۪رَن زٔٹ درٛامٕژ۔ یہِ چھُ وٕنہِ پانہٕ غریٖبٕے تہٕ یہِ کیٛاہ وَنہِ یورٕ یُس یی سُہ بَنہِ أمیٖر؟ یہِ چھُ وٕنہِ پانہٕ غریٖبٕے دربارَس منٛز۔ سُہ کَتہِ بَنہِ أمیٖر، ییٚمِس نہٕ أمیٖری دی ذاتِ پاکہِ حضرتِ اللہ؟ یُس وَنہِ، سون مرشد چھُ ریشہِ مول، اہلِ حدیثن ہُنٛد ایمان تہٕ اعلان، سون مرشد چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَسہِ چھُ ایمان تہٕ اعلان، لقد کان لکم فی رسول اللہ اسوۃ۔ ییٚلہِ نہٕ یِم تھکن شرک کران کران، أسۍ تھکوا توحید ونان ونان؟ ہرگز گژھِ نہٕ تھکُن واللہ۔ توحید گژھِ باوُن، توحید گژھِ ونُن، کرن مخالفت ییٚمِس کرٕنۍ آسہِ تہٕ کرن۔ یہِ گژھِ نہٕ أزی یوت مسلمانس مخالفت، مخالفت آیہِ کرنہٕ اتھ توحیدس پٮ۪ٹھ رسول اکرم صلی اللہ علیہ وسلمس۔ مخالف گٔے، پنٕنۍ تہِ بنے دشمن محمد رسول اللہ صلی اللہ علیہ وسلمس۔ توحید ؤنِو مسلمانن، توحید تٲرِو فکرِ مسلمانن۔ کائناتس چھُ شرکُک سہلاب۔ أسۍ کیازِ چھِ عذابس اندر گرفتار؟ اَسہِ کیازِ نہٕ امن، سکوٗن، شانتی، قرار؟ اَسہِ کیازِ موسمن تہِ کٔرمٕتۍ پریشان؟ اَسہِ کیازِ اولادو تہِ کٔرمٕتۍ پریشان؟ اَسہِ کیازِ جوانو کٔرمٕتۍ پریشان؟ جوان چھِ ڈرگ ایڈکٹ بنیمٕتۍ، سانہِ ہمشیر چھِ ڈرگ ایڈکٹ بنیمٕتۍ، سانہِ کورِ چھِ بے حیٲیی تہٕ بے شرمی اندر آسان۔ کاش اَسہِ اتھ شرکس کریاو علاج۔ اگر سانٮ۪ن گرن اندر یی ہا توحید، کائناتس یی بہار ییٚمہِ توحید سۭتۍ۔ واللہ، شرکس اندر چھُنہٕ امن کینٛہہ، شرکس اندر چھُنہٕ سکوٗن کینٛہہ۔ امہِ کھۄتہٕ کیٛاہ بوٚڑ شرک آسہِ، یُس مسلمان دپہِ، یُس ریشمٲلۍ سٕنٛدِس دربارس منٛز یی غریٖب، سُہ بنہِ أمیٖر۔ یُس بٮ۪مار ہٮ۪تھ یی، تٔمِس میلہِ شفا۔ تیٚلہِ کٔرۍتو ہسپتال بنٛد مہربٲنی کٔرِتھ۔ اَتہِ چھِ بِلَے ہوت کھسان۔ تیٚلہِ یِم ہاو یِمنٕے آستانن پٮ۪ٹھ، اَسہِ کرنٲیتو بٮ۪مارٮ۪ن اَتی علاج۔ نہ، نہ، اَتہِ میلہِ نہٕ علاج، اَتہِ میلہِ نہٕ سُہ تعلیٖم۔ اَتہِ چھُ شرک، اَتہِ چھُ کُفر۔ یُس وَنہِ، یہِ چھُ سون مرشد، تٔمِس نادانس کیٛاہ وَنٮ۪کھ؟ زباں سے کہہ بھی دیا لا الہ الا اللہ تو کیا حاصل؟ اگر زبانہِ سۭتۍ ووٚن اَسہِ لا الہ الا اللہ، ییٚلہِ نہٕ دِل آسہِ، دٮ۪ماغ آسہِ، ییٚلہِ نہٕ اَسہِ زونمُت آسہِ پَزے لا الہ الا اللہ، اَتھ کیٛاہ فٲیدٕ چھُ؟ اَتھ چھُنہٕ فٲیدَے۔ اَسہِ چھِ وٕنکیٚنَس تمام مسلمان پریشان۔ وٕنکیٚنَس چھِ سٲری والدین پریشان۔ گلا تو گھونٹ دیا اہل مدرسہ نے تیرا، کہاں سے آئے گی صدا لا الہ الا اللہ؟